اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم۔ یہِ چھُ کلاس سیکنڈ، سبجیکٹ چھُ کشمیری۔ سیکنڈٕکۍ بچہِ تھاوَن پانَس برٛونٛٹھ کِنۍ پَنُن کشمیری۔ اَسہِ چھِ اوترٕ آواز پٔرمٕژ اَ تہٕ آ۔ آز پَرو أسۍ آواز ٲ۔ أکہِ ألفَس پٮ۪ٹھ چھُ یہِ نِشان۔ یہِ کَمِچ آواز دِوان؟ ٲ۔ ألفَس پٮ۪ٹھ یُس یہِ لۄکُٹ یہِ عین ہیوٗ چھُ، اوٚڑ یہِ عین ہیوٗ بَنٲیِتھ، یہِ گوٚو ٲ۔ یہِ چھُ ألفَس پٮ۪ٹھ گوٚو ٲ۔ پیٚیَس پٮ۪ٹھ چھُ، تیٚلہِ کیٛاہ گوٚو یہِ؟ پہٕ۔ گافَس پٮ۪ٹھ تہِ چھُ یہِ، اَتھ کیٛاہ آواز کَڑو أسۍ؟ گہٕ۔ أچھ، اَتھ چھِ یِوان آواز ٲ۔ پٔج، پیٚیَس پٮ۪ٹھ چھُ، اَتہِ چھِ آواز یِوان ٲ۔ گافَس پٮ۪ٹھ چھِ یِہوٚے نِشان، گوٚو گٕر۔ أکِس چھُ یورٕ کِنۍ ہٲیِتھ۔ أچھ، پٔج، گٕر۔ أچھ، پٔج، گٕر۔ شِکلہِ کُن تہِ وٕچھزیو تُہۍ۔ أچھ، پٔج، گٕر۔ أچھ، پٔج، گٕر۔ أچھ، ألفَس پٮ۪ٹھ چھِ یہِ ٲ آواز، أتی بَنیو یہِ أچھ۔ پیٚیَس پٮ۪ٹھ چھِ یہِ آواز یہِ ٲ، گوٚو پے تہٕ جیٖم پٔج۔ گافَس پٮ۪ٹھ چھِ یِہوٚے آواز، گاف تہٕ رے، گٕر۔ أچھ، پٔج، گٕر۔ یہِ چھِ شکل بَنٲیِتھ، أچھ، پٔج، گٕر۔ آز تھٲیزیو تُہۍ یِہوٚے یاد، ٲ آواز پٔر اَسہِ۔ اَ تہٕ آ، بیٚیہِ پوٚر آز ٲ۔